میانہِ خۄدایا، کوتاہ وارٕ چھُ مےٚ تالیس۔ پرٛارٕ بہٕ یورچہِ گاڑِ تہِ، یِوان چھُ یورچے ہوت۔ پرٛارٕ بہٕ یورچہِ گاڑِ تہِ، یِوان چھُ یورچے ہوت۔ وۄنۍ ہیرے کینٛہہ بلاے وسہِ ہا، مےٚ دی ہا تھپھ، مےٚ ترٛایہِ ہا اسلام آباد۔ بہٕ لوٚگُس تاونس، صُبحن چھُس بہٕ 6 بجہِ پٮ۪ٹھ پرٛاران ییٚتٮ۪ن۔ وٕنکٮ۪ن بجے 11 عدد، وٕنہِ چھُنہٕ کانٛہہ نوٚنُے۔ أسۍ چھِ ونان بٔلۍ کٲشِر، کِہیٖنۍ دیُتُکھ نہٕ، کِہیٖنۍ دیُتُکھ نہٕ۔ تَمہِ دۄہ ترٛووُکھ یہِ روڈ، یہِ چھُ روڈ کم دستارخان زیادٕ، یَتھ پٮ۪ٹھ یی بَتہٕ کھیٚنہِ۔ صُبحن پٮ۪ٹھ چھَنہٕ مٔچھ پٔچمٕژ یَتھ روڈَس۔ بہٕ چھُس دَپان بہٕ ترٛاوٕ نِندٕر تہِ ییٚتھۍ روڈَس پٮ۪ٹھ۔ مےٚ چھُ باسان، تو یہِ چوٗرٕ کَرِ اورَے۔ رُکیو۔ یہِ کوٚت حظ گژھِ؟ بورڈ چھُنا لٲگِتھ؟ اسلام آباد، تھاو، تھاو، نیر تیٚلہِ، مےٚ اوس گژھُن اَچھوَل تام۔ یہِ تَپٲری گژھِ۔ اچھا، یہِ گژھِ اَچھوَل کِنی نا؟ پَکھ، پَکھ، پَکھ۔ ہے، کوٚت سا گوٚو، گٔے خستہ جلدی پہن، ژیر ہسا گوٚو۔ کوٚت سا، نیر سا، ہے۔ اور کوٚت کھوٚتُکھ؟ کیٛاہ حظ یہِ؟ سیٖٹ چھَنا یَلَے؟ سیٖٹ ٲسو؟ ٲس نہ، برٛونٛٹھ کَنۍ۔ مےٚ دوٚپ ییٚتٮ۪ن چَم ہوا دَکا بیٚیہِ۔ بس، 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 وۄنۍ چالان کرناوکھ، بس، وۄنۍ۔ تُہۍ چھِو گۄڈٕ کٲشرٮ۪ن عادت۔ خبر تیٚلہِ سارِ کھا بیٚہہ چھَتَس کھَسُن۔ کھَس یَپٲرۍ جلدی پہن، ژیر ہا گوٚو۔ مگر ہارنِس تُج نہٕ نظر، زَن چھُ یِمَن موتَس گژھُن۔ ہارنہِ کیٛاہ چھِ کَرٕنۍ پَتہٕ؟ ژٕ کیٛاہ چھُکھ کھوژان؟ لَگہِ ہا، مےٚ سٲری جانوَر کَران، یہِ کَتہِ چھِ پٔتِم کَران؟ یہِ چھُ ییٚتہِ گژھان، نہ، نہ، پٔتۍ کِنۍ تہِ چھُ۔ یَتھ لٲگۍ زِ ہا کینٛہہ۔ وَلہٕ، بہٕ لاگَس، بہٕ لاگَس، حٲج صٲب۔ پَکناو گٲڑۍ وارٕ وارَے، ہا میٛانہِ ڈرٛیوَر یارَے۔ پرٛارَے۔ یہِ ہسا اوسُس بہٕ وَنان، یوٗت چھا مےٚ؟ ہے، ریکارڈ منٛز درٛاو نہٕ آز تام کینٛہہ، لاگُس واز۔ ہے، نہ حظ، کیٛاہ وَنان، یَتھ چھِ وایرِنٛگٕے شارٹ گٔمٕژ۔ تھاو، مہ لاگُس کِہیٖنۍ، نہ، مہ لاگُس کِہیٖنۍ۔ ژھٹرا سا نہ سا، یِمن کیٛاہ چھُ چلان؟ اَوا۔ اگر وٕنہِ تلٲشی کرو، شراب بوتل نہِ۔ شراب گوٚو یِمن، ہاں؟ ہے، تُہۍ کیٛازِ چھِو یِمن ڈرٛیورن ہُنٛد یہِ آسان سوارٮ۪ن ازروُن، یِم چھِ شرٲبۍ، یِم چھِ شرٲبۍ، تیٚلہِ ہے، اَتھ کیٛاہ چھُ؟ اَتھ کیٛاہ چھُ؟ پننے گاڑِ۔ کیٛاہ وَنان چھِو؟ کٔشیٖرے مۄکلٲوٕ۔ کیٛاہ وَنان چھِو؟ نٮ۪صٕف کٔشیٖر مۄکلٲو یِمو بایکہِ ایٚکسِڈٮ۪نٛٹو سۭتۍ۔ صاف۔ صاف کٔرِکھ کھٔرۍ، ژٕ دِ نظر، اورٕ چھِنہٕ وۄنۍ کھٔری نٕے۔ اَوا۔ ییٚتہِ روٗد وۄنۍ بَڑَے ہوت کٔژ تام۔ پَکھ تیز پَہن، پَکھ تیز پَہن۔ سٲنِس محلَس منٛز ٲسۍ ژور بایکہِ، ژور بایکہٕ چھِ أتھۍ۔ ڈرٛیوَر چھُنہٕ کُنی، کُنی نہ سا، قبر ہسا کرنہٕ آز پَکھ سا تیز، پَکھ سا تیز، پَکھ سا تیز۔ پَکھ لوٚت پَہم پَکھ، کیٛازِ پَکَکھ تیز؟ اَہَن، ژےٚ چھے نا پَے، بے بُزرگ اِنسان چھُس، مےٚ چھُ اُلٹی پھیران۔ یہِ بہٕ وۄنۍ پَتہٕ پَلستَر کَرٕ، تَمہِ کھۄتہٕ چھُ بہتر لوٚتُے پَکُن۔ ہے، نہ حظ۔ تی حظ۔ مےٚ ہسا چھِ خانٛدارِنۍ سۭتۍ، ہے، مےٚ چھِ خانٛدارِنۍ۔ ژےٚ کیٛازِ ووٚنُتھ نہٕ أتھۍ پٮ۪ٹھ؟ پرٛار، بہٕ تَرَے یوٚتھُے۔ ہے، حٲج صٲب، بیٚیہِ حظ اَتہِ نہ حظ چھِ سیٖٹٕے، ژٕ کوٚت چھُکھ گژھان پَتھ کُن کھٔسِتھ؟ مگر اَکھ کَتھ وَنو، یِمَن ڈرٛیورَن ہُنٛد چھُنہٕ عزتٕے۔ کِہیٖنۍ نہ سا، ٹُچہِ۔ ژٕ کُس عزت چھُکھ؟ تُہۍ حظ چھِو ٹُچہِ۔ مےٚ تہِ، اَسہِ چھُنہٕ کانٛہہ عزتٕے۔ کَتھ کَرنو یہِ عزت؟ مےٚ وَن ژٕ یَتھ 5 رۄپیہِ کِراے، تَتھ چھِو رَٹان 15 تہٕ وٕنہِ تہِ کَرہو عزت۔ ہے، حٲج۔ لَچھَس کَتھَس ووٚنُے مےٚ پوٚز، پَکھ تیز پَہن۔ ژےٚ چھُے وَنان 21 لَچھَن اَکٕے کَتھ کہِ لوٚت پَکھ۔ کیٛازِ مےٚ چھے اُلٹی یِوان، بہٕ کَرَے پَلَستَر۔ بہٕ کھالَے 1.5 لَچھ بیٚیہِ، 21.5 لَچھَن چھے کَتھ۔ پَکھ۔ مگر موسم چھُ آز اَصٕل۔ ہے، سِگریٹ تھاو ژٕ بنٛد، گاڑِ منٛز نہ سا سِگریٹ اَلاوُڈ۔ سِگریٹ چھِنہٕ اَلاوُڈ کینٛہہ، شرابٕے ہوت چھُ اَلاوُڈ، نا؟ شراب۔ سُہ گوٚو شراب۔ مَرٕے کَتہِ چَلہِ کینٛہہ؟ ہے، تَلہٕ حظ، حٲج صٲب، اَندَر حظ، ییٚلہِ وۄنۍ ٹرٛیک وول ترٛایہِ۔ ہے، مےٚ کِراے چھِ دِژمٕژ، بہٕ زَن پھَٹہٕ ہا پانَس کَلہٕ، ژےٚ کیٛاہ؟ اَدٕ کیٛاہ، ژےٚ کیٛاہ؟ بہٕ زَن ژھٕنہٕ ٹرٛیک تَل پان۔ گوٚو وٕچھ یہِ ترٛٹھ۔ یہِ کیٛاہ ہاو؟ جمپ آیو، جمپ۔ نو، جمپ، یوٗت کۄس ترٛٹھ گٔے؟ ییٖژ کۄس ترٛٹھ گٔے؟ اورَے چَپنہِ وَسٕے چھُس نا پَتہٕ وٕچھان ماحول گرم۔ ہے، تھٲیِو وۄنۍ، وۄنۍ ما لگٲیِو چَپنہِ وَپنہِ یور۔ ہے، ژھاوُل سیُن چھُ اَسہِ اوترٕ قۄربان۔ ژٕ نیٖرِو نٮ۪بر زیادٕ۔ مےٚ باسان، یِم چھِ گۄڈٕنِچ لَٹہِ چلٲومٕژ گٲڑۍ۔ السلام علیکم دوستو۔ دوستو، پونٛسہٕ زینُن چھُ واریاہ آسان گوٚمُت، بس چھِ تۄہہِ ٹوٗلٕز ہیٚچھِنۍ، تِم چھِ یوٗز کرٕنۍ صحیح پٲٹھۍ، تُہۍ ہیٚکِو آرام سان پونٛسہٕ زیٖنِتھ۔ پننِس لاسٹ ویڈیوس منٛز ووٚنوٕ تۄہہِ مےٚ اولِم ٹریڈس مُتعلق، تہٕ بہٕ چھُس وٕنہِ تہِ تَمہِ پٮ۪ٹھ پونٛسہٕ زینان۔ بہٕ چھُس تۄہہِ بیٚیہِ اَکہِ لَٹہِ رِکمینڈ کران اولِم ٹریڈ۔ بہٕ پیٛاوناو تۄہہِ بیٚیہِ اَکہِ لَٹہِ یاد، یہِ چھِ اکھ اِنویسٹمنٹ ایپلیکیشن یۄس زن أسۍ آفر چھِ کران ہاے رِٹرنز، ٹریننگ بیسز تہٕ بیٚیہِ ٹریڈنگ سگنلز، یِم زن أسۍ پروفیشنل دِوان چھِ۔ یِم سٲری فیچر چھِ اتھ پٮ۪ٹھ بالکل فری۔ واریاہ انڈین چھِ اولِم ٹریڈ پریفر کران، تِکیازِ یہِ چھِ انڈیہٕچ best trading plate form. Last time ہوو تۄہہِ مےٚ اولِم ٹریڈس پٮ۪ٹھ پنُن پرافٹ، ییٚمہِ چانسہٕ کرٕ بہٕ رُپی منٛز ٹریڈ۔ تھٲیِو نظر، مےٚ کوٚر 90% رِٹرن، اکھ ایسیٹ چوٗز، تہٕ یتھ منٛز لٔگۍ مےٚ وٕنکیٚن 20,000 رۄپیہِ۔ مےٚ چھِ اُمید، یُس زن چارٹ چھُ، یہِ کھسہِ ہیوٚر۔ 1 مِنٹُک چھُ اَسہِ انتظار کرُن، تہٕ تھٲیِو نظر۔ أتھۍ سۭتۍ وٕچھِو تُہۍ میٲنۍ بیلنس، میٲنۍ بیلنس گٔے أتھۍ سۭتۍ 18,000 رۄپیہِ۔ بہٕ چھُس شُکریہ کران اولِم ٹریڈس۔ اگر تُہۍ تہِ چھِو یژھان یِتھے پٲٹھۍ پونٛسہٕ زینٕنۍ، تہٕ اولِم ٹریڈن چھُ تُہنٛدِ خٲطرٕ اکھ سپیشل بونس پریپیئر کوٚرمُت۔ ڈسکرپشنس منٛز چھُ گژھُن، لنک پٮ۪ٹھ چھُ رجسٹر کرُن۔ امہِ لنک سۭتۍ اگر تۄہہِ رجسٹر کوٚروٕ، تۄہہِ میلوٕ ایکسٹینڈ ڈیمو، 10,000 نہٕ کینٛہہ، تۄہہِ میلوٕ 1 لچھ رۄپیہِ، یتھ پٮ۪ٹھ زن تُہۍ نان سٹاپ ٹریڈ ہیٚکِو کٔرِتھ۔ کرُن کیٛاہ چھُ؟ میون پرومو کوڈ چھُ یوٗز کرُن راؤنڈرس، ییٚمہِ سۭتۍ زن تۄہہِ تُہنٛدِس فرسٹ ڈپازٹس پٮ۪ٹھ 30% ایکسٹرا میلہِ۔ یہِ آفر چھُ خٲلی 14 دۄہن ہٕنٛدِ خٲطرٕ۔ گٔژھِو تیٚلہِ تہٕ نِیِو پنُن پرافٹ، وٕچھِو ویڈیو برونٛٹھ کُن۔ ہے، تُہۍ مَژروو یہِ ڈرایورٕے، یہِ نَے روٗد اَتہِ کِہیٖنۍ۔ یہِ نہ سا اوس گۄڈَے کِہیٖنۍ، یہِ اوس پھَکھ تہٕ گانٛد۔ ہے، ژٕ کوٚت؟ یہِ مٕسلہٕ کھوٚر کَمہِ کھوٚر یور؟ ژٕ کَمہِ کھۄڈٕ کھیوٚن؟ زیادٕ مہٕ کر کَتھ کینٛہہ، بہٕ چھُس دوٗر دٲرِتھ آسان۔ ژٕ وٕچھ، کٹِنٛگ کیٛاہ چھِ یِمن أزکٮ۪ن لونڈن کٔرِتھ؟ ہے، دَپان چھُ مےٚ وٕنۍ کَنَس، بہٕ چھُس یِہوٚے منکی سِنٛگھ۔ مَس چھُنہٕ سایڈن کُنی، یِم گٔے ہیٖرو۔ چھُکھ بوزان، پَتہٕ ژٕ آرام سان بیٚہہ۔ بہٕ چھُس ژےٚ وَنان، تھۄکہٕ چھُس ژےٚ ژھٕنان ژےٚ۔ یہِ دَپان ییٚمِس ژٕ کوٚت چھُکھ بوزان؟ گژھِ وٕنۍ خبر کَتھ ڈرٛینہِ منٛز۔ ہے، یہِ ہسا گژھِ، یہِ ہسا چھِ ژور سوارِ، مےٚ ہسا چھِ خانٛدارِنۍ پٔتۍ۔ ہے، خانٛدارِنۍ۔ ہے، ژےٚ ووتُے دۄہا وَنان مےٚ چھِ خانٛدارِنۍ پٔتۍ، پَتہٕ درٛاوُس مےٚ سۭتۍ۔ ترٛٹھ گوس کُس تام ہسا گوٚو، تَل کُس تام ہسا گوٚو، تَل، ہے، تَل ہسا گوٚو کُس تام۔ پیوٚو ہسا زہر باد، موٗدۍ ہسا سٲری آز۔ ہتا ییٚتے لاش پَتھر ؤژھ کانَس۔ ہتا پیٚیو ترٛٹھ۔ پَتہٕ چھُ شراب۔ یوٗرۍ، یوٗرۍ۔ کیٛاہ دٔلیٖل؟ ژٕ وٕچھ، سوموَس تَل گوٚو اِنجَن۔ ہتا پیٚیو ترٛٹھ، أمِس چھو یہِ یَرٕ کِنہٕ بُخارِ؟ نیر حظ گوٚبرے نٮ۪بر، کیٛاہ دٔلیٖل چھے؟ کیٛاہ شراب؟ کیٛاہ شراب؟ کیٛاہ شراب؟ کیٛاہ؟ ہے، رُک سا گۄڈٕ ہسا، أمِس ہسا آ کر، آ کر۔ ہے، کیٛاہ شراب؟ آ کر شراب۔ زُو نوٚو یہِ بچے۔ صُبحس پٮ۪ٹھَے شراب۔ بہٕ اوسُس نا صُبحس پٮ۪ٹھ تۄہی سۭتۍ۔ مےٚ کَتہِ چوٚو؟ ہا؟ ژھۄپہٕ کر۔ خۄش کَتھ ہے تُہۍ تۄہی۔ بیکار گوٚو کھا بیکار۔ تُل گۄڈٕ فوٹو اکھ۔ اکھ مِنٹ کٔرۍ زِ، مےٚ دِژ وۄنۍ ویٖڈیو بچہِ تُلنہٕ۔ ہے، نہ حظ، یہِ نِمہون کَتھ کیُتھ، ہسپتال۔ کَتھ کیُتھ؟ نہ سا، مےٚ چھِ شُرۍ گرِ، تِم چھِنہٕ ماننٕے گاڑِ تَل چھُ گژھان اِنسان۔ وۄنۍ ہاوَکھ بہٕ آز ڈیمووٕے۔ تُلُکھ۔ توتہِ آو یہِ بِچور خۄدایَن سوٗز یہِ۔ پٮ۪ٹھ ما گژھِ۔ ہسپتال نِمہون۔ وۄتھ، شراب کیٛاہ چھُو چلاوان نہ ڈرایور؟ کھوٚت۔ تٔمِس ہے ژیٖٹِنۍ گٔے، یہِ مۄکلے کَتھا، أمِس نَے ہٮ۪سٕے چھُ وۄنۍ کُنہِ جایہِ گُزریو۔ بہٕ اوسُس ژھانڈان زنٛگن ما آسٮ۪س زنٛگے بچنس توتہِ۔ یہِ چھُ آسان تۄہی ذِمہٕ۔ أمِس چھُنہٕ بوٗٹس تہِ زُو۔ تُہۍ تُلِو نا خۄش کٔرِتھ گاڑِ منٛز۔ اَسہِ کَتھ؟ اَسی کھار ذِمہٕ، بیٚیہِ گۄڈَے ووٚنُے لوٚت پَتھ۔ تُہۍ ییٚلہِ چوب دِتوٕ۔ ہے، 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 کٕم نوجوان، کٕم نوجوان۔ کُس جوان ہے؟ وٕچھتو۔ ہیلو۔ ہے، وۄنۍ چھُ تۄہی پتہ بچاوُن۔ ٹوٹھ موٗد پھٮ۪رن روٗد۔ کیٛاہ؟ بچاوُن چھُ تۄہی پتہ۔ بلاے ہیٚکہِ وۄتھُن۔ وۄٹھ سا، وۄٹھ سا، فوٹو تُلِس۔ سٲنِتھ تھاوو۔ تھاوُن ییٚتی، تھاوُن ییٚتی، تھاوُن ییٚتی، تھاوُن ییٚتی۔ نیرُن وۄنۍ جلدی، پَکھ وۄنۍ پرٛارٕ أمِس۔ کھس پیوٚو یہِ اَتھ چَکھ شراب بیٚیہِ۔ لوٚت کر، لوٚت کر، رَٹ سایڈَس۔ یہِ چھُ یُن تَل۔ ؤنِو، کیٛاہ چھُ آوُر؟ ہے، تَل سا ژٕ بیٚہہ اَندَر کُن۔ ژےٚ نہٕ، اَن سا کاکد، ہے، اَن سا لاسَن کَتہِ چھے؟ کاکد کَر کاکد؟ وۄنۍ أنۍ مےٚ صُبحٲے کاکد آسہٕ تُلان سۭتۍ۔ اَن سا لاسَن کَتہِ چھے؟ ہے، کیٛاہ حظ لاسَن حظ؟ نہ حظ، اوا۔ نہ، نہ۔ یہِ کُس چھُ لاسنہِ پٮ۪ٹھ؟ یہِ چھُنہٕ کینٛہہ۔ یہِ حظ چھُس بہٕ۔ یہِ چھُنہٕ کینٛہہ، نہ۔ ہے، یہِ خبر کُس اوٚڑ پیوٗنٛت شُر۔ نہ حظ، یہِ چھُ لۄکٹہِ بَنٲومٕژ لاسَن۔ کَتہِ چھِس؟ أمِس نَے کاکدٕے چھِنہٕ، ترٛٹھ ژھٕنہِ ہسا ژٕ۔ کاکد حظ کَرِ حظ برابر۔ نہٕ چالان، اَدٕ کیٛاہ کَرِ حظ؟ نہ، کَتہِ چھِ؟ ژٕ کر ژھۄپہٕ۔ کاکد چھِ مےٚ پَتہ، کاکد چھِ برابر کِنہٕ نہٕ؟ ژےٚ کَتہِ چھے پَتہ؟ نہ حظ، وۄنۍ سیوٚدُے کَتھا، بہٕ چھُس پَشَس پٮ۪ٹھ آسان دۄہَس، مےٚ کَتہِ گٔے پَے؟ برابر۔ اَہَن حظ۔ ٹٲرَن چھا ہوا برابر؟ خوٗن چھُکھا وٕچھان ٹٲرَس لٲرِتھ؟ یہِ کیُتھ خوٗن یہِ؟ أسۍ کیٛازِ وَنو ژےٚ اَسہِ ژھُن ہوٚتٮ۪ن ژھُن أمۍ نفر اَکھ تَل؟ کیٛازِ؟ یہِ حظ چھُ رنٛگ ڈَبہٕ ہوٚتھَس۔ ہے، کیٛاہ رنٛگ ڈَبہٕ؟ ہے، خوٗن چھُ خوٗن ہسا، اَتھ آسی أچھ تٔمۍ سٕنٛز آسی ٹٲرَس کُنُے وٕنہِ۔ ژےٚ چھُے چالان کَرُن۔ تُل، تُل، یہِ چھُ مےٚ ہاوُن پٔتۍ کِنۍ ژھۄپہٕ کر، مہ۔ ہے، نہ سا، کیٛاہ ژھۄپہٕ؟ أمِس چھُ چالان کَرُن۔ ہے، نہ حظ، کَتھ چیٖزَس کٔرِو تُہۍ یہِ چالان؟ ہے، ژےٚ چھُے خوٗن تہِ لٲرِتھ، ہوا تہِ کَم، تَل سا اَندَر دِمہٕ بہٕ نہ حظ، کیٛاہ کَرِ یُتھ غریٖب اِنسان، أمِس چھَنہٕ بِچٲرِس سیٖٹ بیلٹَے اَتھ گاڑِ۔ پَتہٕ ہے، تَل یہِ سا گوٚوُے، کیٛاہ چھُ کران؟ وٕچھ سا، یہِ چھُ أمِس لَگان شراب چٮ۪نَس، یہِ چھُنہٕ زیادٕ چٮ۪وان۔ بہٕ چھُس جیٚمِس پَکان، یہِ چھُ یہِ چھُنہٕ زیادٕ چٮ۪وان۔ بہٕ وَنَے، پننہِ جوٲنی ہٕنٛز وٕچھ نہٕ مےٚ تَتہِ پٮ۪ٹھ یوٚتام اِنجَکشَن۔ بَلاے، تَل سا جاے تَل۔ تَتہِ پٮ۪ٹھ یوٚتام وٕچھ نہٕ مےٚ یہِ کُنہِ جایہِ۔ ژھۄپہٕ کر أکِس مِنٹَس۔ بہٕ وَنَے ژےٚ شاٹَس منٛز کَتھ، تَتہِ پٮ۪ٹھ یوٚتام وٕچھ نہٕ مےٚ یہِ کُنی جایہِ اِنجَکشَن کَران۔ شراب دام چھُ چٮ۪وان، شراب دامَس پَنٕنۍ چالان گژھِ سا، کیٛاہ گژھِ تَس سُہ ژےٚ تام؟ اَتھ أنٛدٕرۍ کِنۍ چھُے اگر تلٲشی کَرِ۔ تَل سا جاے رَژھا ترٛٲوِتھ۔ ہے، خۄدا ژانُن گرٕ حٲج صٲب۔ نہ حظ، مےٚ کیٛاہ کوٚر؟ بہٕ نہ حظ، أمِس ما وَنہِ یہِ، أمۍ ژھُن کانٛہہ تَل۔ نہ، مےٚ ووٚنُس یہِ، أمۍ کوٚر نہٕ اِنجَکشَن کُنی جایہِ۔ بہٕ حظ چھُس سیوٚد سادٕ اِنسان۔ اچھا، نہ چھَنہ شراب بوتل چھُے وارٕ کارٕ أکے۔ یہِ حظ چھِ ترٛیشہِ بوتل۔ اچھا، کھوٚل، کیٛاہ ترٛیشہِ بوتل؟ تَل سا یَتھ وٕچھِو۔ اَتھ پٮ۪ٹھ چھُ زَن کٔمۍ تام کوٚرمُت ٹٔٹی۔ یہِ بَلاے چھُکھ ژٕ چٮ۪وان؟ تَل سا جاے رَژھا ترٛٲوِتھ، أمِس چھُ چالان کَرُن۔ مگر ڈرایورَن کُس ظُلُم چھُ؟ ہیلمٹ کَتہِ چھِ ژےٚ، ہیلمٹ؟ نہ حظ، ہیلمٹ کَتہِ چھِ؟ ہیلمٹ چھِ ٹٲرَن تہِ ہوا۔ ہیلمٹ گٔے۔ کوٚر نا راتھ مودی انکلن اعلان۔ کوٚرُکھ ہے راتھ۔ چالان کَرُن کم از کم 1000 رۄپیہِ۔ نہ حظ، ہے، مہربٲنی کر، یہِ چھُ غریٖب۔ کَرُس 1500۔ 1500 کَرُس۔ ہے، یہِ وَنان 1500 کر، ژٕ کیٛاہ دَپان چھُکھ؟ نہ، یہِ چھُ غریٖب۔ نہ حظ، تھاوُس 1500، 1000 نہٕ۔ یہِ چھُو تۄہہِ یٔڈ گٔمٕژ خٲلی، وۄنۍ دِمے بہٕ تٔتھۍ 200 رۄپیہِ، نَتہٕ ہے برابر۔ کیٛاہ یٔڈ گٔمٕژ خٲلی؟ ژےٚ چھا باسان أسۍ رَٹو رُشوت؟ ژےٚ چھا باسان یہِ رِشوت خور؟ یہِ چھا ژےٚ باسان ٹُچہِ؟ ہے، تَل سا ژےٚ بہٕ مور تہِ آسہٕ، مےٚ دِ چالان لیکھنہٕ۔ ہے، تَل سا اَکھ سیکنڈ۔ مہربٲنی کر۔ یزار، ہے، کر یزار، زہر باد، یہِ ہسا لیکھی وۄنۍ یزار کرنس چالان۔ کُنی رۄپیہِ نہٕ، کُنی نہٕ۔ 50,000 پیش۔ گۄڈٕ وٕچھ أمِس وردی، وردی پٮ۪ٹھ وَنُس کینٛہہ۔ وردی پٮ۪ٹھ کیٛاہ وَنس؟ نہ حظ، یہِ کیٛاہ چھے ژےٚ تَلُک پٮ۪ٹھ گٔمٕژ؟ ہے، یہِ چھُ اَسہِ صُبحن بامبر نا۔ اہن حظ۔ اَمہِ موٗجوٗب پیٚیہِ جلدی جلدی لاگٕنۍ۔ نہ، بیٚیہِ چھُ تُہنٛدِ ڈِپارٹمنٹس 120 رۄپیہِ نِش پٮ۪ٹھ گژھیو تۄہہِ تَلُک پٮ۪ٹھ۔ کٔرِو رۄپیَس 500 کوٹ چالانٕے تہٕ بہٕ ژَلہٕ۔ ہے، یہِ ہسا چھِ 1500 چالان، یہِ بَرِ کوٹس منٛز کِنہٕ ییٚتنٕے بَرِ؟ ہے، تَل سا مۄکلاو سا ییٚتنٕے، دِ سا 1400۔ ہے، نہ سا وَلہٕ تٔتھی بَرِ۔ ہے، نہ سا، ییٚتنَس پیٚیہِ نا 1400، کر سا ژھۄپہٕ۔ تُل، ییٚتھس پیٚیہِ نہٕ 1400، کرنووُے ہَتھ ڈِسکاوُنٛٹ۔ ہے، مےٚ چھُیی نہٕ یَتھ منٛز کِہیٖنۍ وۄنۍ۔ نہ، آسی، آسی، آسی۔ وۄنۍ نہ حظ زیوٗن نہٕ کِہیٖنۍ۔ نہ، کیٛازِ زیوٗنُتھ نہٕ؟ صُبحن پٮ۪ٹھ دِتِنۍ ژور سِنٛگل۔ کر سا جلدی جلدی۔ ہے، یہِ حظ چھُ خٲلی۔ اکاونٹس چھا گژھان؟ اَوا، اَوا، اَوا۔ شراب بوتل رَٹہِ ہا سا، أمِس آسی پٔتۍ کِنۍ۔ ہے، ؤنِو ژےٚ حظ۔ شراب چٮ۪وان؟ مےٚ چھےٚ باسان۔ اَدٕ مےٚ دوٚپ پَتہٕ کٕنٮ۪کھ۔ ؤنِو حظ، ؤنِو حظ، ؤنِو حظ موبایل نمبر۔ لیکھ سا۔ تَل سا، بہٕ دِمے پانے لیکھِتھ۔ وَلہٕ بہٕ دِمَس پَنُن، پَتہٕ اَنے بہٕ کٲلۍ کٮ۪تھ۔ ہے، تَل سا، نہ، نہ، بہٕ دِمَس پَنُے۔ تُل سا۔ نہ، میٲنِس گژھن یا چٲنِس گژھن، أسۍ ہے بارٕنۍ ٲسۍ پانہٕ ؤنۍ۔ وۄنۍ آو، ووت، ووت۔ چلو۔ چلان۔ ژَل سا، ہے، ژَل سا۔ ژَل سا تَتہِ۔ ہے، کیٛاہ درٛاے؟ ژَل سا۔ وٕچھ، اگر نہٕ بہٕ آسہٕ ہا اَتٮ۪ن، یِم کَرِہی نہٕ خرچ ژےٚ، یِم کَرِہی ژےٚ برابر رۄپیہِ لَچھ چالان۔ بہٕ چھُس دَپان، بہٕ کٕنہٕ وۄنۍ گٲڑی۔ کۭتِس چھے کٕنٕنۍ؟ آر، ہے وۄستا، مےٚ گوٚو یہِ اَکھ چیٖز مٔشتٕے ہاوُن، یہِ چھُے کیٛاہ تام یِم پھٔلۍ تہِ کھٮ۪وان۔ ہے، تَل سا، نیر سا وۄنۍ اورٕ، یَس وۄنۍ بیٛاکھ پَتہٕ پیٚیہِ 1500 چالان۔ نیر سا، نیر سا تَے۔ ژَل سا تَے، ژَل سا تَے۔ کَتہِ گژھِ یہِ سٹاپ؟ یہِ نے گژھی نہٕ۔ ہے، کر سا رۄپیہِ، ترٛاو سا ییٚتہِ، ترٛاو سا۔ گۄڈٕ وٕچھ برٛیک کِتھ کٔنۍ چھُ دِوان۔ رَٹ سا، رَٹ سا کِراے، رَٹ سا کِراے۔ وَس سا ہے۔ ترٛاو سا ییٚتی۔ ہسا گٔے ترٛٹھ۔ ہے میانہِ خۄدایا، صُبحن چھِ أسۍ بانگہِ نیران، شامن چھِ أسۍ ژانگہِ اژان گرٕ۔ پنُن عیال نہٕ کُنی، پنٕنۍ شُرۍ بٲژ نہٕ کُنی۔ کۭتیاہ مجبوٗر انسان چھِکھ أسۍ منزلن پٮ۪ٹھ واتناوان، کۭتیاہ بٮ۪مار چھِکھ ہسپتالن منٛز واتناوان۔ توتہِ چھِ یِم کٲشِرۍ ونان اکٕے کتھ کہِ ڈرایور قوم شرٲبۍ قوم، ڈرایور قوم ذلیل قوم۔ داڑِ تھٲے تھٲے چھِ ڈرایورن الزام لاگان کہِ تُہۍ چھِو شرٲبۍ۔ ژٕ وٕچھ ییٖتیٛاہ کٲشِرۍ پانہٕ کۭژاہ غلطی چھِ یِم کران، توتہِ چھِنہٕ یِمن پننہِ غلطی یِوان اَتھِ۔ بس چھِ یِمن یِوان سانہِ غلطی اَتھِ۔ میانہِ خۄدایا، یوٗت کریاو اَسہِ پنٕنۍ کِنۍ کہِ اَسہِ گژھِ میلُن ریٖزِق، سُہ تہِ گژھِ میلُن رٕتۍ پٲٹھۍ۔ یِم چھِ سوٲرۍ چٮ۪وان، اسلام آباد تام واتان، تتہِ چھِ لایان کِراے بٕتھِس۔ سُہ گوٚو بیٚیہِ بدنٲمی ہُنٛدُے بدٕ۔ یوٗت کریاو، گٲڑۍ أنیا، کینٛہہ تام کریاو۔ مےٚ باسان وۄنۍ چھُ بہتر یی گٲڑۍ کٕنٕنۍ، یا چھُ موٚزوٗرۍ کرٕنۍ، نتہٕ چھُ بدل کینٛہہ کرُن۔ کیازِ یتھ روٗد نہٕ وۄنۍ کانٛہہ مزٕ، ییٚتہِ چھِ وۄنۍ بٕتھِس لایان یِم کِراے۔ دوستو، امید چھِ ویڈیو آسہِ تۄہہِ پسند آمُت۔ اولم ٹریڈٕچ لنک چھِ ڈسکرپشنس منٛز۔ سون پرومو کوڈ راؤنڈرز کٔرۍزیو یوٗز تہٕ نیٖزیو پنُن بونس۔ باقٕے ویڈیو بناونُک مقصد اوس یُتُے، تُہۍ ترہو أسۍ فکرِ، اَسہِ پزِ یِمن ڈرایور باین عزت کرُن۔ أسۍ چھِ یِمن رۄپیہِ 20 کِراے دِوان، تتھ پٮ۪ٹھ چھِ اَسہِ سیوٚد باسان، یِم چھِ اَسہِ زن مٔلۍ ہیٚتمٕتۍ۔ أڑۍ چھِ دپان ٹیپ ترٲیِو یَلہٕ، أڑۍ چھِ دپان ٹیپ تھٲیِو بنٛد، أڑۍ چھِ دپان رِکارڈ لٲگِو، أڑۍ چھِ دپان واز لٲگِو۔ یہِ چھُ اکھ انسان آسان، أمِس چھِ آسان پٔتۍ کِنۍ 10 گرن ہٕنٛدۍ 10 بٲژ ذِمہٕ، تہٕ اَسہِ پزِ ریسپیکٹ کرُن أمِس۔ کیازِ اگر أمِس ہوٚتٮ۪ن معموٗلی کینٛہہ چھُ گژھان، أسۍ چھِنہٕ تَمہِ ساتہٕ یہِ تَنہِ تنہا ترٛاوان۔ أسۍ چھِنہٕ تَمہِ ساتہٕ، اگر أمِس ٹریفک وٲلۍ رَٹن، تہٕ أسۍ چھِ تَمہِ ساتہٕ بُتھٕے پھیران، أسۍ نہ سا ٲسی أمِس سۭتۍ۔ اگر أمِس ٹایَر پنچر گژھِ کُنہِ جایہِ، أسۍ چھِ بیٛاکھ گٲڑۍ تٔتھی رُکاوان، کھسان تٔمِس سۭتۍ، یہِ چھِنہٕ أسۍ تٔتھی ترٛاوان۔ أسۍ چھِنہٕ تَمہِ ساتہٕ أمۍ سُنٛد سونٛچان کِہیٖنۍ تہِ۔ بیٚیہِ چھِ کٲنٛسہِ بٲیِس آسان جلدی، سُہ چھُ دَپان تیز پَکھ، کٲنٛسہِ چھِ تَمہِ سۭتۍ پرٛابلِم آسان، سُہ چھُ دَپان لوٚت پَکھ، یہِ ٲخری ڈرایورَے کَرِ تہٕ کَرِ کیٛاہ؟ اس لیے دِیِو أمِس پننہِ حسابہٕ سان پکنہٕ۔ یہِ چھُنہٕ سومو ڈرایورٕے ہوت کینٛہہ، وٕنکیٚن چھِ گرٕ پتہٕ گرٕ گاڑِ۔ تُہۍ تہِ آسِوٕ پننہِ روزمرہ زندگی منٛز وٕچھمُت، وٕنکیٚن چھِ أکِس نفرس پٮ۪وان 50 ہارنہِ کرنہِ۔ اگر تمہِ پتہٕ تٔمِس موٗڈا ووٗڈا آو، پتہٕ چھُ سُہ دِوان انیل امبانی پٲٹھۍ نظرا۔ اگر تٔمِس باسیو، تیٚلہِ ہِلہِ سُہ۔ أنٛدرۍ کِنۍ چھِ آسان گاڑِ منٛز، تِم تہِ چھِ آسان امبانی ہوت، تِمن تہِ چھُ آسان واریاہ ژیر گوٚمُت۔ اس لیے پنُن ایٖگو کٔرِو تھوڑا سا ڈاوُن۔ یہِ تہِ چھُ اکھ انسانٕے، تہٕ أمِس تہِ کٔرِو انصاف۔ سانہِ طرفہٕ چھِ اکٕے رِکویسٹ، یِمن پٮ۪ٹھ مہٕ کٔرِو یوٗتاہ ظُلُم کینٛہہ۔ یِم تہِ چھِ انسانٕے، تہٕ یِمن تہِ ہیٚکہِ کُنہِ ساتہٕ غلطی گٔژھِتھ۔ ایکسیڈنٹ چھُ معموٗلی گژھان، تہٕ گۄڈٕ چھِ نالس تھپھ یِوان کرنہٕ، ہے بایا، یہِ اوس شراب چٮ۪تھ، أمۍ اوس چرس چوٚمُت۔ یہِ چھُنہٕ مانان کانٛہہ، او بایا، مےٚ تہِ ٲس غلطی، بہٕ اوسُس ژھےٚ منٛز روڈس منٛز پکان، یا مےٚ تہِ ٲس رژھ کھنٛڈ غلطی۔ ییٚتہِ چھُنہٕ پنُن مانان کٕہٕنۍ۔ تَمہِ ساتہٕ چھِ سوارِ تٔمِس تٔتھی ترٛاوان، تَمہِ ساتہٕ چھِ أمِس سٲری تٔتی ترٛاوان، تَمہِ ساتہٕ چھُ آسان یہِ کُنُے زوٚن۔ مہربٲنی کٔرِتھ ڈرایورن کٔرِو سپورٹ، تہٕ یہِ ویڈیو چھُ خٲلی ڈرایورن خٲطرٕ۔ باقٕے دِیِو نہٕ یُس ویڈیوس تامَتھ اِجازت۔ اللہ حافظ۔